مگر میٲنۍ کائناتٕکۍ تاجدارن فرموو صلی اللہ علیہ وسلم، دوٚپُن، میانہِ خدایہِ، مےٚ تھاوُن مدیٖنہ۔ مےٚ تھاوُن مدیٖنہ۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ، میانیو جوانو، میانیو بزرگو، دوٚپُن، میانہِ پروردگارِ کائناتا، ییٚلہِ مےٚ موت دیُت، مےٚ گوٚو شہادتُک موت میلُن، مگر گژھُن گوٚژھُم مدیٖنس منٛزٕے، جاے تہِ گٔژھٕم میلٕنۍ مدیٖنس منٛزٕے۔ مےٚ تھاوُن مدیٖنہٕ توتہِ۔ مےٚ تھاوُن۔ سبحان اللہ۔ گوٚو نبی پاکس چھُ مدیٖنَے تور۔ صحابن ووٚن، اَسہِ تہِ چھُ مدیٖنَے تور۔ صدیق اکبرن دوٚپ، یُتُے نہٕ کینٛہہ میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، آسہِ کونہ مدیٖنہٕ ٹوٹھ، اَتہِ آسہِ مدیٖنُک تاجدار حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ زُو ووٚن، مےٚ میوٗل پایہِ بٔڑِس حبیبس حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امام مالک چھُ مسجد نبویس منٛز۔ امام مالک چھُ مسجد، توجہ تھٲیِو، امام مالک رحمۃ اللہ تعالیٰ، یہِ ما چھُ لۄکٕٹ یاران کانٛہہ؟ امام مالک، دوٚپُس، امام مالک، درس و تدریس تہِ گوٚو پوٚزُے مسجد نبویس منٛز دیُن، مگر حج کٔرۍ زِ۔ کیٛاہ کٔرۍ زِ؟ اللہ بھائی ؤنِو، کیٛاہ زَن حج کٔرۍ زِ؟ دوٚپُن، یہِ مےٚ حج کَرُن اوس، گوٚو میٛانہِ کہِ آیہِ۔ اے امام مالک، تہِ کیٛاہ دٔلیٖل؟ دوٚپُن، ہتا حج چھُ زندگی منٛز اَکہِ وِزِ فرض بنان۔ یہِ حج چھُ زندگی منٛز ضروٗر اَکہِ وِزِ نتہٕ اَکہِ وِزِ کرُن، من استطاع الیہ سبیلا۔ ییٚلہِ طاقت گژھٮ۪س، اَکہِ وِزِ نتہٕ اَکہِ وِزِ گژھِ زندگی منٛز ضروٗر اَکہِ وِزِ حج کرُن۔ نہ اگر وۄنۍ کُن چھُکھ مسجد نبویس منٛز نیران، دوٚپُن، نیران تہِ ضروٗر مسجد نبویس منٛز نٮ۪بر، نیران تہِ مدیٖنہٕ منٛز نٮ۪بر، مگر خوفا چھُم، مےٚ چھُ تمنا، ییٚلہِ بہٕ دُنیا منٛز نیرٕ، میون انتقال پر ملالہ گوٚژھ مدیٖنس منٛزٕے گژھُن، اور میرا انتقال کسی شہر میں نہ ہو جائے، میون انتقال ییٚلہِ گژھِ، گژھِ گژھُن مدیٖنہٕ پاکس منٛزٕے۔ تِمن تہِ اوس مدیٖنَے ٹوٹھ۔ زُو وَنَے، یِمن تہِ اوس مدیٖنَے۔ سبحان اللہ، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، چاہے صحابہ چھا، چاہے سٲنۍ اولیاء کرام چھا، چاہے امام احمد بن حنبل چھا، چاہے امام شافعی چھا، چاہے امام اعظم ابو حنیفہ چھا، چاہے امام مالک چھا، چاہے امام احمد بن حنبل چھا، یِم ژور امام، اللہ اکبر، یِمن تہِ اوس سٮ۪ٹھاہ مدیٖنہٕ ٹوٹھ۔ اَسہِ کیٛاہ وَنہٕ تیارو، میانیو یارو، میانیو مدیو، تُہۍ کیٛاہ تھٲیزیو سُے شہر ٹوٹھ، یَتھ منٛز پانہٕ چلٲوِتھ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیٛازِ میانیو عزیزو، میانیو جوانو، یَتھ شہرس منٛز چلٲوِتھ چھُ سُہ تاجدار، ییٚمِس تاجدار سٕنٛدِس بارس منٛز روایت کٔر حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دوٚپُن، آو پکان پکان کائناتُک نبی حضرت محمد رسول اللہ۔ مگر سۭتۍ آسیو پنُن یارِ غار حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ اَتہِ فرموو کائناتٕکۍ نبیَن صلی اللہ علیہ وسلمن، عبداللہ ابن مسعود، اَسہِ کیٛاہ بالٲے بۄچھِ؟ اَتہِ ما چھُ یہِ دۄدٕ قطرٕ ہنا؟ اَتہِ ما چھُ یہِ دۄدٕ گِلاس ہنا؟ مےٚ دوٚپمَس، اہن حظ، میانہِ محبوب، چھُ حظ، مگر چھُ کمٕے۔ مگر چھُ کمٕے۔ نہ ؤنِو سٲری، مگر چھُ کمٕے۔ وَلہ وَلہ بہٕ وَنَے، میانہِ جوان، یہِ نبی کیُتھ شانہٕ وول حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ فرماوان عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، دپان، یا مےٚ یہِ دۄدٕ قطرٕ ہنا اوٚن، یہِ کوٚر نوش، یہِ کوٚر تناول جناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اَمہِ پتہٕ فرموونم، اے عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، اَتہِ ما چھے سۄ ژھاوجہِ ہنا کانٛہہ، یۄس جُفت بنیمٕژ چھَنہٕ زانٛہہ، یعنی ییٚمۍ نہٕ زانٛہہ بچے چھُ دیُتمُت؟ اہن حظ، میانہِ نبی چھا، ژٕ کیٛاہ کرکھ؟ دوٚپُن، سۄے اَنتن یوٗرۍ، بہٕ ہٮ۪مہٕ ہاس دۄد۔ سۄ اَنتن یوٗرۍ، بہٕ ہٮ۪مہٕ ہاس۔ یہِ حظ چھُ کمٕے، اَتھ کیٛاہ کرو؟ ہتا مےٚ پنُن یارِ غار تہِ چھُ سۭتۍ۔ تَلا یہِ دۄد میٛانہِ ژھاوٕج اَنتن یوٗرۍ، یۄس نہٕ زانٛہہ جُفت بنیمٕژ چھِ، ییٚمۍ نہٕ زانٛہہ بچے چھُ دیُتمُت۔ عبداللہ بن مسعود رضی اللہ تعالیٰ روایت کران، یا مےٚ یِہوٚے ژھاوٕج أنۍ۔ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ییٚمہِ ساتہٕ چھُ نسا بیٖنٕے دیُتمُت، ییٚمہِ ساتہٕ چھُ نسا بچے دیُتمُت، یَس صاحبٕے نسا بچ پرٛژھمژے، یَس صاحبٕے نا جُفت زا بنے، أمۍ سٕے چھُ کائناتُک تاجدار تھنن لمن، تھنن تھپ کران۔ أمِس ژھاوجہِ چھُ پانے یِمو تھنو کِنۍ دۄد چالو گژھان۔ وۄنۍ ییٚلہِ ژٕ أمۍ سٕے مدیٖنس منٛز واتکھ، أمۍ سٕے تاجدار سٕنٛدِس شہرس منٛز واتکھ۔ مگر اوے فرموو علماء کرامو، فرموو، ییٚلہِ ہسا نیت وۄنۍ کرکھ مدیٖنس گژھنٕچ، ییٚلہِ ہا مدیٖنس گژھنٕچ نیت کرکھ، مگر سنتن ہُنٛد ہا تھٲے خیال۔ اے زور ہے، سنتن ہُنٛد ہا تھٲے خیال۔ یہِ نہ کانٛہہ سنت چھوٗٹی، یہِ نہ کانٛہہ سنت پننہِ زندگی منٛز نٮ۪بر ترٛاوکھ۔ نہ، نہ، اکھ ہا تھٲے نیتُک ہا تھٲے گۄڈے خیال، بیٚیہِ ہا تھٲے سنت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہُنٛد خیال۔ اہن حظ، بیٚیہِ کیٛاہ کرو؟ بیٚیہِ ہا روٗزِ درود، یعنی پرن بکثرت جناب محمد رسول اللہ۔ تیٚلہِ کوٚت واتکھ؟ مدیٖنس۔ ہے وَن سا، ییٚلہِ کوٚت واتکھ؟ اللہ، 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 اللہ۔ اللہ اکبر۔ یا درود پران پران روزکھ أمِس کائنات کِس تاجدارس حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یُتھُے کہِ دوٚپُکھ ییٚلہِ فرمووُکھ، ییٚلہِ مدیٖنس منٛز دٲخل گٔژھِو، ییٚلہِ مدیٖنس منٛز دٲخل گٔژھِو، اَتی لٔگۍ پرنس الصلاة والسلام عليك يا رسول الله، الصلاة والسلام عليك يا حبيب الله۔ یا مدیٖنس منٛز دٲخل گٔژھِتھ، مگر عاجزی سان، انکسٲری سان۔ اہن حظ، وۄنۍ کیٛاہ چھُ اَمہِ پتہٕ کرُن؟ میانہِ جوان، میانہِ بزرگا، توجہ تھٲوِتھ۔ دٮ۪و ژےٚ مےٚ تہِ گارِ تاجدار حضرت محمد رسول اللہ۔ اَسہِ تہِ واتنایہِ پننِس روضہ مبارکس نزدیٖک، اَسہِ تہِ واتنایہِ پننِس شہرِ مبارکس منٛز۔ دوٚپُن، ییٚلہِ وۄنۍ مسجد نبیَس نزدیٖک واتکھ، اللہ اکبر، مگر یُس ہا یہِ سامان سۭتۍ چھُ، یہِ ہا تھٲوِ گۄڈٕ اَتھ قیام گاہس پٮ۪ٹھ، ییٚتٮ۪ن ژےٚ قیام کرُن چھُے، یہِ سامان ہا تھٲوِ أتی۔ اَمہِ پتہٕ کٔرۍزِ غسل ہنا، اگر نہٕ غسل کوٚرُتھ، توتہِ ہا کٔرۍزِ وضو مکمل، یہِ نا وضوَس منٛز کانٛہہ کمی روزِ۔ اَمہِ پتہٕ لٲگۍزِ بہتریٖن لباسا، اَمہِ پتہٕ کٔرۍزِ پنُن پان عطرِ سۭتۍ معطر، اَمہِ پتہٕ نیٖرزِ مسجد کُن۔ مگر میانہِ تاجدار گژھ کپٲرۍ؟ دوٚپُن، ژٕ ہا ژھٲنٛڈزِ باب السلام۔ باب السلام۔ دروازٕ ژھٲنٛڈزِ یِہوٚے۔ یا رسول ابتغي باب السلام روضة، قبلۂ من، کعبۂ من، دین من، ایمان من۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرماوان کپٲرۍ پگاہ، کپٲرۍ گژھکھ دٲخل؟ باب السلام کِنۍ گژھِ دٲخل؟ یُس باب السلام، یُس یہِ دروازٕ چھُ، یُس یہِ گیٹ چھُ، اللہ اکبر۔ اگر نہٕ وۄنۍ اپٲرۍ وٲرۍ میلے، باقی بہت سارے دروازے ہیں اور کسی دروازے سے داخل ہونا، کوئی بات نہیں، کانٛہہ پریشٲنی آسہِ۔ اہن حظ، میانہِ نبی صلی اللہ علیہ وسلم پتہٕ کیٛاہ چھُم پران؟ دوٚپُن، اَتی چھِ لیکھان، صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ یہِ درود پرانا پرانا أسۍ مسجد نبویس اندر۔ ییٚلہِ نہٕ یہِ درود پرکھ، تیٚلہِ پٔرۍزِ اللهم صل على سيدنا محمد وعلى آل محمد وأصحابه وسلم۔